दीजिए, आपको क्या तकलीफ हुई थी? بہٕ گٔیَس دِلہِ تہِ ییٚتہِ تہِ کٔرِم علاج واریاہ مےٚ گٔے نہٕ فرقٕے بیٚیہِ گٔیَس أمِس محمد رمضانَس تہِ تُہنٛد تہِ گٔیَم نہٕ فرقٕے تۄہہِ وَنیوم آپریشن کَروے فرق ورق آیَم نہٕ کِہیٖنۍ پور چھانہٕ پور تہِ گٔیَس فٕلاوٲرٕس ہسپتال تَتہِ تہِ گٔیَم نہٕ فرقٕے پَتہٕ ووٚنُکھ ییٚتہِ سُہ ناو گامہٕ ڈاکٹر ایس پی سِنٛگھ تُہنٛدی گٔیَم فرق گۄڈٕ بوٚرنَم ڈرٛپ کیلشم پتہٕ کٔرنم انجکشن زٕتووُہن ساسن زنٛگن دۄہ شُکر خۄدایس کُن فرق چھا مان ژٕ بہٕ چھس بیٚہوان تہِ اصٕل پٲٹھۍ تختس پٮ۪ٹھ تہِ بیٚہوان بازر تہِ گژھان سبزی تہِ انان پلو ژور تہِ چھلان بتہٕ سِنۍ ہُنٛد تہِ رنان اصٕل پٲٹھۍ ٹھیٖک پٲٹھۍ جی آپ یہ ٹرانسلیٹ کر سکتے ہو اردو میں؟ اس کو جب یہ اس کا پین ہوا تھا گھٹنوں میں شروع تو یہ چل بھی نہیں سکتی تھی سویلنگ بہت زیادہ ہو رہی تھی تو ہم نے اس کو بہت جگہ ٹریٹمنٹ کرایا تھا ہم بہت سے ڈاکٹر کے پاس گئے تھے تو پھر ہم نے بعد میں سنا وہ ایک ڈاکٹر ایس پی سنگھ نام کر کے ہیں وہ یہاں شفا کلینک میں آتے ہیں حیدر پورہ تو ان نے ہمیں پہلے بتایا کہ ان کو ایک ڈرپ بھرنا ہے تو اس میں کوئی انجیکشن ہم نے بھرا تھا تو اس سے تھوڑا فرق ہوا تھا پھر اسی ٹائم اس نے بولا تھا اس کو دو انجیکشن لگانے دونوں گھٹنوں میں تو پھر 10 دن کے بعد وہ پھر آئے ڈاکٹر صاحب تو ان نے دو انجیکشن لگائے دونوں گھٹنوں میں تو تب سے آج تک انشاءاللہ بہت فرق آیا تب سے ممی چلنے بھی لگی ہے یہ اٹھ بھی نہیں پا رہی تھی بہت سویلنگ تھا ابھی بازار بھی جا سکتی ہے باتھ روم بھی آرام سے جا سکتی ہے بہت پرابلم ہو رہا تھا اس کو چلنے پھر آج اللہ کی مدد سے بہت حد تک ٹھیک ہے آلموسٹ لگ بھگ ٹھیک ہی ہے بازار بازار بھی جا سکتی ہے بہت فرق آ گیا اللہ تعالیٰ کا شکر ہے اور اس کے بعد ڈاکٹر ایس پی صاحب نے بہت اچھے ٹریٹمنٹ کر کے ان کو لگ بھگ ٹھیک ہی کر دیا ہے